السلام علیکم دوستو، اُمید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز وَنو تۄہہِ بہٕ آز کہِ کِتھ کٔنۍ چھِ کشمیٖرَس منٛز آز أکِس لٔڑکہٕ سٕنٛز ڈیتھ اَکہِ کرکٹ بالہِ سۭتۍ گژھان۔ ییٚمہِ کرکٹُک یہِ شوقیٖن چھُ آسان، سُے کرکٹ چھُ أمۍ سُنٛد زُو تہِ نِوان۔ کیٛاہ چھُ أمِس لٔڑکَس سۭتۍ گوٚمُت، سُہ سورُے وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کٮ۪ن پیرنٹَن تہٕ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٛٲنۍ چَنَل چھُو کٔرمٕژ سبسکرایب، چَنَل کٔرۍزیو سبسکرایب تہٕ سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س تہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سرینگرٕ کِس نوگام علاقس منٛز اوس آز اکھ کرکٹ میچ چلان۔ أتھۍ میچس دوران آیہِ أکِس لڑکس، ییٚمِس زن ناو چھُ اوسمُت عدنان احمد، أمِس آیہِ کرکٹ گِنٛدنس دوران آیہِ أمِس بال، یتھ منٛز أمۍ سٕنٛز ڈیتھ آن سپاٹ گٔے۔ عدنان صٲب چھُ اوسمُت دۄن بیٚنٮ۪ن کُنُے بوے تہٕ یہِ چھُ اوسمُت سرینگر کہِ راولپور علاقُک روزن وول۔ دوستو، یتھ ویٖڈیوس منٛز چھُس بہٕ پننٮ۪ن تِمن سارنٕے باین رِکویسٹ کران، یِم زن کرکٹ چھِ گِنٛدان، کہِ تِم تھٲیِن پننہِ زندگی ہُنٛد خیال، تِم تھٲیِن پننہِ سیفٹی ہُنٛد خیال کرکٹ گِنٛدنس دوران۔ تہٕ بیٚیہِ کٔرِو تُہۍ عدنان صٲبنہِ خٲطرٕ تہِ دُعا کہِ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام تام۔ یہِ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چَنَل تہِ تھٲیزیو سبسکرایب کٔرِتھ۔ بیٚیہِ کیٛاہ راے چھِ تُہٕنٛز یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹَن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خُدا حافظ۔